پانٛژھ شےٚ دۄہ گٔے أسۍ وٕچھان واریاہ کیسِز چھِ اَسہِ یِوان وَژھٮ۪ن ہِنٛدۍ یَتھ منٛز زٔمیٖندار شِکایت کَران کہِ مےٚ ہَسا چھِ ؤژھِس باسان چھٲتۍ خراب یا کھرٛۄکھ چھُس باسان کیٚنٛہہ چھِ وَنان کہِ ؤژھ ہَسا چھِ گژھان بِہتھٕے یہِ ہَسا چھُنہٕ تھوٚد وۄتھان کَم کہِ آز چھِ اَسہِ اَکثر کٔشیٖرِ منٛز چھِ یہِ چَلان کاوِنٛگ پیٖرَڈ کاوِنٛگ پیٖرَڈ گوٚو یَتھ منٛز چھِ اَسہِ اَکثر گٲو پرٛسان وٕنیُک تام چھِ آسان گاو شِکَم دار روٗزمٕژ فرؤریَس یا مارچَس منٛز چھِ اَسہِ گژھان پَتہٕ 100% کاوِنٛگ میٖنٕز اَکثر گٲو چھِ اَسہِ یِمَن دۄن رٮ۪تَن پرٛسان وۄنۍ اگر أسۍ وٕنۍکٮ۪نَس کَرو کَتھ ٹٮ۪مپیچرٕچ وٕنۍکٮ۪نَس چھِ کٔشیٖرِ منٛز واریاہ کَم ٹٮ۪مپیچَر میٖنٕز ٹٮ۪مپیچَر چھُ اَکھ اِمپاٹَنٛٹ چیٖز أمِس نَوزاتَس خٲطرٕ یَتھ أسۍ وَنان چھُ یہِ چھُ بوتھ اِنسانَن خٲطرٕ تہِ اِمپاٹَنٛٹ چیٖز تہٕ اگر چاروٲے چھُ سُنٛد بَچہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ چھِ اِمپاٹَنٛٹ چیٖز نِیو نیٹَل کِیَر خٲطرٕ چھِ اَکھ ٹٮ۪مپیچَر اَکھ اِمپاٹَنٛٹ چیٖز یُتھُے یہِ ووٚژھ زیٚیہِ تہٕ أمِس کَم خیالات پَزَن اَسہِ تھاوٕنۍ تہٕ أمِس کیٛاہ پَزِ اَسہِ دیُن تاکہِ یہِ ووٚژھ روزِ ہے اَسہِ ٹھیٖک تہٕ یہِ زٔمیٖندار روزِ ہے فٲیدَس منٛز گۄڈنٮ۪تھٕے یُتھُے یہِ ووٚژھ زاو أمِس چھِ پٮ۪ٹھٕ آسان اَکھ أدرِیار میٖنٕز أمِس چھِ آسان یہِ شِکمَس منٛز چھِ آسان أکِس آبہٕ قٕسمَس منٛز سُہ چھُ أمِس آسان باڈی لٲرِتھ گۄڈٕ پَزِ اَسہِ یہِ صاف أمِس کَرُن میٖنٕز یۄس أمِس پٮ۪ٹھ چھِ یہِ أدرِیار یہِ پَزِ اَسہِ صاف یہِ ہٮ۪کو أسۍ کٔرِتھ صاف اگر اَسہِ کانٛہہ پرٛٲنۍ بُہٕرۍ چھِ یا کَرِ چھِ کانٛہہ پرٛون پَلو کانٛہہ تَمہِ ساتہٕ تہِ ہٮ۪کو أسۍ یہِ صاف یا أمِس چھِ یہِ نَستہِ منٛز آسان یُس أمِس أنٛدرِم چھُ آسان یہِ آب یہِ چھُ آسان أمِس اَکثر نَستہِ منٛز تہِ گوٚمُت یِم چھِ أمِس نَپٲرۍ اَسہِ صاف کَرُن اگر نہٕ یہِ وارٕ گوٚژھ اَسہِ صاف گژھِ کیٚنٛہہ أمِس ہٮ۪کو أسۍ اَکھ یہِ گاسہٕ تُل ہٮ۪کو أمِس نَپٲرِس بٔرِتھ تاکہِ یہِ ترٛایہِ پوٚنٛد یہِ أنٛدرٕ آسہِ أمِس یہِ گنٛدگی یہِ نیرِ نٮ۪بر پَتہٕ ہٮ۪کہِ یہِ شاہ واہ اَصٕل پٲٹھۍ نِتھ تہٕ اگر اَسہِ باسیو زیادٕ سردی تہِ چھِ أسۍ ہٮ۪کو أمِس کیٚنٛہہ بٕلاورُک یا وٕشنیرُک اِنتِظام تہِ کٔرِتھ پَتہٕ پَزِ یہِ ووٚژھ اَسہِ تھاوُن گٲو نِش تاکہِ یہِ لیٚیہِ أمِس یہِ کَرِ أمِس یہِ أدرِیار اَکھ پَن واریاہ صاف وۄنۍ اگر نہٕ یہِ گٲو روٚٹ پانَس نِش میٖنٕز کانٛہہ گاو چھُنہٕ أمِس لٮ۪وان ؤژھِس تیٚلہِ ہٮ۪کو أمِس تھوڑا نوٗن چھٔکِتھ پٮ۪ٹھٕ تاکہِ یہِ گاو کَرِ أمِس لٮ۪ونٕچ کوٗشِش تہٕ دوٚیِم کَتھ چھِ اَسہِ آسان یہِ نان چھِ اَکھ اِمپاٹَنٛٹ چیٖز آسان یُس عام چھُ ییٚتہِ زٔمیٖندار بایَن أمِس چھِ اِنفٮ۪کشَن گژھان اَتھ پَتہٕ اَتھ نانہِ نِش نہ اَتھ پَزِ اَسہِ شِکمہٕ نِش لگ بگ 2 یا 1.5 ٲنٹ دوٗر گنٛڈ لگاوُن تہٕ پَتہٕ ژَٹٕنۍ تَمہِ پَتہٕ پَزَن اَسہِ آیوڈیٖنٕچ ٹَچہِ دِتھ آیوڈیٖن چھُ عام آسان رِٹیل میڈِکَل شاپ یِم چھِ تَتہِ چھُ آسان اٮ۪ولیبٕل پَتہٕ پَزَن أمِس 5-8 دۄہَن اَسہِ اَمہِ آیوڈیٖنٕچ تاکہِ أمِس گژھِ نہٕ یہِ بیٚیہِ چھِ اَسہِ اِمپاٹَنٛٹ چیٖز یُس أمِس یہِ خٔدرِ دۄد چھُ پَتہٕ آسان گٲو یہِ چھُ أمِس اَسہِ أمِس ؤژھِس واتناوُن آن ٹایم میٖنٕز یہِ چھُ اَکھ اِمپاٹَنٛٹ چیٖز یہِ خٔدرِ دۄد کیٛازِ چھُ اَکھ ضٔروٗری چیٖز یہِ چھُ أمِس ؤژھِس دِوان اَکھ بٮ۪مارٮ۪ن خٕلاف لَڑنٕچ قوت دوٚیِم چھِ یہِ دِوان یُس یہِ عام طور چھِ أسۍ وٕچھان یہِ ؤژھ چھُ گۄڈنِکٮ۪ن أکِس دۄن دۄہَن گِد کَران یہِ چھُ أمِس چھُ آسان آلرٔڈی أنٛدرَمَن منٛز یہِ اَکھ گنٛدگی پرٛٮ۪زَنٛٹ یَتھ أسۍ وَنان چھِ میکونیَم یہِ یُس أمِس یُس یہِ دِوان چھِ یہِ کولسٹرم یا یُس یہِ گۄڈنیُک دۄد چھُ أمِس گٲو آسان یہِ چھُ أمِس یہِ نٮ۪بر کَڑنَس منٛز تہِ مَدَد کَران وۄنۍ کوتاہ دِمو أسۍ یہِ چھُ ڈِپٮ۪نٛڈ کَران ووٚژھ کیُتھ آسہِ میٖنٕز ووٚژھ کوتاہ بوٚڑ آسہِ أمِس کیٛاہ ویٹ آسہِ اگر یہِ ووٚژھ تھاوو أسۍ عام طور چھِ اَسہِ ؤژھ دِوان 20 پٮ۪ٹھٕ 25 کِلوٗ تام اگر یہِ ووٚژھ چھُ 20 کِلوٗ تام أمِس چھُ اَسہِ یہِ خٔدرِ دۄد دیُن 2 کِلوٗ میٖنٕز 10% آف دَ باڈی ویٹ اگر یہِ 20 کِلوٗ چھُ وۄنۍ چھِنہٕ یِم 2 کِلوٗ دِنۍ أمِس اَسہِ اَکے ساتہٕ کیٚنٛہہ یہِ چھُ اَسہِ دیُن ایٹ اِنٹروَلٕز میٖنٕز گۄڈنٮ۪تھ دِمو أسۍ أمِس 300 ml پَتہٕ گژھِ کیٚنٛہہ 1-2 گٲنٛٹہٕ گژھن دِمو ہٮ۪کوس بیٚیہِ 300 ml دِتھ پَتہٕ گژھن بیٚیہِ 2-3 گٲنٛٹہٕ ہٮ۪کوس بیٚیہِ یہِ چھُ اَسہِ اِنٹروَلَن منٛز أمِس دِنۍ یہِ گوٚژھ أمِس کَم سے کَم دیُن 5 دۄہَن تام یہِ خٔدرِ دۄد پَتہٕ 5 دۄہ پَتہٕ چھِ گاو دِوان نیچرٔلی اَصٕل دۄد یَتھ أسۍ وَنان چھِ ہول مِلِک نہ تہٕ بیٚیہِ پَزِ اَسہِ گٲو تہِ گٲو ہُنٛد تہِ احتِیاط کَرُن نہ گٲو پَزِ نہٕ یہِ خٔدرِ دۄد اَسہِ سورُے کَڑُن یہِ کَلَسٹرام پَزِ نہٕ اَسہِ عام طور چھِ أسۍ زٔمیٖندار اَکھ کَران أسۍ چھِ أمِس یہِ ڈرٛین آوُٹ کَران یہِ سورُے دۄد پَتہٕ بَناوو سُہ ژامَن سُہ گوٚژھ اٮ۪وایِڈ کَرُن نہ بیٚیہِ چھُنہٕ یہِ چیوٚن دیُن گٲو کیٚنٛہہ اَکثر چھِ کیٚنٛہہ زٔمیٖندار دِوان اَمہِ سۭتۍ چھِ پَتہٕ بٮ۪مٲلی تہِ گژھان یِمَن نہ گٲوَن یہِ پَزِ اَسہِ کَم کَم دیُن تہٕ یا کیٛازِ اَکثر چھِ یَتھ گٲو یَتھ یُتھُے تۄہہِ ووٚنوُ مےٚ وٕنۍکٮ۪نَس چھِ سردی یَتھ منٛز چھِ آسان گاو کَمزور اِن دَ سٮ۪نٕس أمِس چھُنہٕ آسان سُہ نیوٗل سَبٕز گاسہٕ وَنٛدَس منٛز یَتَس أمِس اَکثر ساروی کھۄتہٕ ضٔروٗری چھِ آسان ڈِمانٛڈ نہ یِمَن 2-3 رٮ۪تَن لاسٹہٕ کِس 2-3 رٮ۪تَن چھِ أمِس آسان واریاہ کھٮ۪نٕچ ضوٚرَتھ چاہے سۄ فیٖڈ چھا یا نیوٗل گاسہٕ چھا مگر اَسہِ چھِ کٔشیٖرِ منٛز آسان یِمَے 2-3 رٮ۪تھ چھِ اَسہِ آسان آف سیٖزَن اَتھ ٹایمَس چھُنہٕ اَسہِ آسان نیوٗل گاسہٕ اٮ۪ولیبٕل دوٚیِم کَتھ چھِ آسان اَسہِ یُس یہِ اِکنامِک کَنڈِشَن چھِ آسان یا فاینانشَل کَنڈِشَن چھِ آسان یہِ چھِ آسان واریاہ خستہٕ حال کیٛازِ آز چھُنہٕ آسان زٔمیٖندارَن نِش کامہِ دۄہ تہِ اٮ۪ولیبٕل کیٚنٛہہ اَمہِ کِنۍ چھِ أمِس آسان کھٮ۪ن اَسہِ تَمہِ آیہِ دیُتمُت کہِ ییٚمہِ آیہِ أمِس ڈِمانٛڈ چھِ آسان أمِس گٲو گوٚو یِم چھِ آسان آلرٔڈی کَمزور نہ وۄنۍ اگر أمِس أسۍ دۄد یہِ کَلَسٹرام ہٮ۪مو سورُے یِم چھِ اَکثر گٲو آز بِہِتھ تہِ ہٮ۪کان تا یُتھُے یہِ گٲو پیٚیہِ أمِس گژھِ پیٚیہِ ہے اَسہِ دیُن کٮ۪لشَم ٹیوٗبہ اَکھ یِتھ کٔنۍ آرَل اَیانِک کٮ۪لشَم چھُ سُہ ہٮ۪کو أمِس دِتھ یا یُتھُے یہِ گاو پرٛسہِ أمِس پَزِ اَسہِ دیُن
سۄگبٕج ترٛیش، تَتھ ترٛیشہِ منٛز ہٮ۪کو أسۍ کوٚش اَکھ زٕ کِلوٗ ترٛٲیِتھ، یِہوٚے توٚن اَکھ بَنٲیِتھ، بیٚیہِ ہٮ۪کو تَتھ منٛز گور پھٔلۍ ہِنا ترٛٲیِتھ دۄن ژورَن دۄہَن، پَتہٕ ہٮ۪کو أمِس أسۍ عام فیٖڈ اَصٕل پٲٹھۍ دِتھ، یِتھ کٔنۍ أسۍ ایز یوٗجوَل چھِ أمِس فیٖڈ دِوان. وۄنۍ یُتھُے یہِ ووٚژھ ووٚنمُت آلرٔڈی تۄہہِ مےٚ، یِم پانٛژَن دۄہَن چھِ أمِس اَسہِ صرف کولسٹرام دیُن، یہِ ہٮ۪کو أسۍ أمِس دِتھ ایٹ دَ ریٹ آف 10% آب. اگر یہِ 10 کِلوٗ چھُ تیٚلہِ چھُ بَنان أمِس 2 لیٖٹر دۄد نہ، یہِ چھِ أسۍ پَتہٕ دِنۍ اِنٹَروَلَس منٛز. یہِ گوٚو اَکھ چیٖز. پانٛژھِ دُہۍ پَتہٕ کیٛاہ چھِ أسۍ أمِس کَرُن، یہِ ہٮ۪کو أسۍ ویٖن کٔرِتھ. برٛونٛہہ ٲسۍ أسۍ کَران، اگر تۄہہِ وٕچھمُت آسیو زٔمیٖندار کیٛاہ اوس کَران، یہِ اوس أمِس یہِ ؤژھِس تھاوان کَنٹِنیوٗسلی گٲو سۭتۍ. آز چھِنہٕ ضوٚرَتھ ؤژھِس تھاوٕنۍ گٲو سۭتۍ کَنٹِنیوٗ. أمِس ہٮ۪کو آز چھِ بازرَس منٛز اٮ۪ویلیبٕل تھوٚمُت بٲتلٕے تہِ، ییٚمہِ سۭتۍ أمِس ؤژھِس ہٮ۪کو دۄد دِتھ. اَمہِ سۭتۍ کیٛاہ چھُ اَسہِ فٲیدٕ؟ گۄڈنٮ۪تھٕے چھِ أسۍ ؤژھ کَران الگ. اَمہِ سۭتۍ کیٛاہ چھِ اَمہِ سۭتۍ ہٮ۪کو أسۍ أمِس دِتھ برابر، اگر أمِس 2 لیٖٹر شوٗبَن دۄد، أمِس ہٮ۪کو أسۍ گٲو ہُنٛد دۄد 2 لیٖٹر برابر دِتھ، میٖنِتھ ہٮ۪کوس دِتھ نہ. اگر أسۍ گٲو چھِ ترٛاوان، اَسہِ چھِنہٕ پَے لَگان کیٚنٛہہ، اگر أمِس چھا برابر واتان دۄد، یہِ ما چھُ اوٚڑُے کِلوٗ چٮ۪وان یا أمِس ما چھُ اوٚوَر فیٖڈ گژھان، یہِ ما چھُ 2 لیٖٹر زیادٕ چٮ۪وان، تہٕ پَتہٕ چھِ اَکثر اَسہِ یِوان کاف سِکورٕز، ڈہیریا چھِ تَمہِ سۭتۍ گژھان پَتہٕ. تہٕ اگر أسۍ یہِ الگ تھاوُن بٲتلہِ سۭتۍ دِمو، سُہ چھُ اَسہِ پَتہ لَگان کہِ أمِس کوتاہ دۄد دیُت اَسہِ تہٕ أمِس کوتاہ دۄد چھُ دیُن اَسہِ. یہِ چھُ بیٚیہِ اِنٹَروَلَن منٛز دیُن. پانٛژھِ دُہۍ پَتہٕ چھُ أمِس دیُن اَسہِ ہول مِلِک. یہِ تہِ چھُ اَسہِ دیُن ایٹ دَ ریٹ 10% آف باڈی ویٹ. یِم چھِ اَسہِ اگر 10 کِلوُن چھُ، أمِس ہٮ۪کَن لٔگِتھ 2 لیٖٹر دۄد. تہٕ وۄنۍ چھِ بازرَس منٛز، آز چھُ بازرٕ چھُ وٕنکٮ۪س چھِ اینِمٕل ہَسبٮ۪نٛڈرٛی واریاہ اٮ۪ڈوانٕس. اگر تۄہہِ وٕچھمُت آسہِ وٕنکٮ۪س چھِ بازرَس منٛز اٮ۪ویلیبٕل مِلِک رِپلیسَر تہِ. مِلِک رِپلیسَر گوٚو سُہ، اگر أسۍ وٕنۍ أمِس چھِ اَسہِ دیُن گٲو ہُنٛد دۄد 2 لیٖٹر چھُ دۄد. اگر أسۍ یَژھان چھِ وۄنۍ أسۍ یہِ گٲو ہُنٛد دۄد دِمو نہٕ أمِس کیٚنٛہہ، أسۍ دِمو أمِس بَدل کیٚنٛہہ. بَچَن چھِ اَسہِ یِوان دۄد ہوٚکھ دۄد. یِتھَے پٲٹھۍ چھِ یِوان یِمَن خٲطرٕ تہِ، یَتھ چھِ وَنان مِلِک رِپلیسَر. یہِ مِلِک رِپلیسَر چھِ اَسہِ ترٛاوُن 100 گرٛام لگ بگ 1 لیٖٹرَس منٛز، تہٕ پَتہٕ چھِ بَناوُن بَنہِ یہِ 2 لیٖٹر. مگر یہِ 2 لیٖٹر بَنہِ صرف ؤسِس خٲطرٕ، یہِ چھُنہٕ کھٮ۪نہٕ خٲطرٕ اِنسانَس کیٚنٛہہ. یہِ ہٮ۪کو أمِس اَسہِ یُتھُے 100 گرٛام تھوٚو أمۍ ہوٚکھ دۄد مِلِک رِپلیس منٛز دِتُس چھوٚکھ 1 لیٖٹر بَنیو، یہِ ہٮ۪کو اِنٹَروَل. اگر اَسہِ 2 لیٖٹر چھِ بَناوٕنۍ تیٚلہِ ہٮ۪کو 200 گرٛام چھِ أمِس ترٛاوُن اَسہِ 2 لیٖٹرَن منٛز، یِم تہِ بَنَن 2 لیٖٹر. تہٕ یِہوٚے چھِ اَسہِ پَتہٕ دیُن أمِس اِنٹَروَل. اَمیُک فٲیدٕ کیٛاہ چھِ اَسہِ؟ اَمیُک فٲیدٕ چھُ اَسہِ گۄڈنٮ۪تھٕے یُس أسۍ دۄد ٲسۍ دِوان أمِس ؤژھِس، یہِ ہٮ۪کو أسۍ آرام سان کٕنِتھ. اَمہِ بَدلہٕ ہٮ۪کو أسۍ أمِس یہِ مِلِک رِپلیسَر دِتھ. بیٚیہِ چھِ یہِ سَستہٕ گژھان. اگر تۄہہِ وٕچھمُت آسیو، یہِ چھُ 100 گرٛام گژھان لگ بگ اَسہِ 50 رۄپیَن تَیار. میٖنٕز 1 لیٖٹر گژھِ 50 رۄپیہِ اَسہِ تَیار، تہٕ ہُہ دۄد ہٮ۪کو أسۍ پَتہٕ کٕنِتھ. تہٕ وۄنۍ کیٛاہ دِمو أسۍ 15 دۄہَن تانۍ دِمو أسۍ یِہوٚے. 15 دۄہہِ پَتہٕ ہٮ۪کو أسۍ أمِس کاپ سِٹاٹَر کٔرِتھ. یا آز چھِ واریاہ کَمپٔنی کَران کٕلیم کہِ یہِ سون کاپ سِٹاٹَر ہٮ۪کو 1 ہَفتَے پَتہٕ دِتھ. کاپ سِٹاٹَر کیٛاہ گوٚو؟ یہِ چھُ اَکھ فیٖڈ قٕسٕم آسان یُس أمِس ؤسِس خٲطرٕ چھُ ضروٗری آسان. کیٛازِ اگر تۄہہِ أزِچ ؤسۍ آسیو، یِم چھِ اَکثر آسان AI-یِکۍ ؤسۍ، نہ آرٹِفِشَل اِنسیمِنیشن، یِم چھِ آسان ہایبرِڈ ؤسۍ. مگر یِمَن چھِ آسان تھوڑا ڈِمانٛڈ تہِ زیادَے پَہَم. میٖنٕز یہِ أسۍ پٔتمِس ؤسِس کٲشِر ؤسِس ٲسۍ دِوان، یِمَن چھِ لَگان تَمہِ کھۄتہٕ زیادٕ فیٖڈ نہ فیٖڈ. مگر یِم چھِ ؤتھوٕنۍ تہِ آسان. ؤتھوٕنۍ مطلب گوٚو اگر أمِس فیٖڈ کَرو اَصٕل پٲٹھۍ، یِم گژھن اَسہِ 6 رٮ۪تَن 50 کِلوٗ تہِ 60 کِلوٗ تہِ یُتھ أسۍ أمِس غذا دِمو. تہٕ یہِ کاف سِٹاٹَر کوتاہ دِمو أسۍ؟ یہِ چھُ اَسہِ دیُن گۄڈنِکٮ۪ن دۄہَن چھُ اَسہِ کَم کَم دیُن، تاکہِ أمِس رَٹَن یِم أنٛدرَم. یِتھ کٔنۍ أسۍ وٕچھان چھِ اگر اَسہِ کانٛہہ بَچہِ تہِ آسہِ، اِنسان بَچہِ، أسۍ چھِ أمِس تَتھ چھِ کٲشِر پٲٹھۍ وَنان اوپ ژوپ کَرُن نہ، تاکہِ أمِس گژھِ نہٕ یہِ اِرِٹیشَن گژھِ نہٕ اِنٹٮ۪سٹایِن، ییٚمہِ سۭتۍ پَتہٕ ڈہیریا چھِ گژھان. تَوَے چھِ أمِس اَسہِ گۄڈٕ کَم کَم دیُن، تاکہِ یہِ رَٹہِ اَسہِ یَتھ أسۍ وَنان چھِ اوپ ژوپ. پَتہٕ ہٮ۪کو أسۍ أمِس 100 گرٛام 200 گرٛام 300 گرٛام یُتھ أمِس ڈِمانٛڈ